اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم۔ جماعت چھِ پٲنٛژِم، مضموٗن چھُ کٲشُر، موضوع چھُ حبہٕ خاتوٗن۔ أسۍ چھِ پران حبہٕ خاتوٗن۔ اَسہِ پوٚر اَتھ گۄڈٕنیُک پیراگرٛاف۔ اَسہِ پوٚر حبہٕ خاتوٗن، سۄ ٲس کٔشیٖرِ ہٕنٛز اَکھ مشہوٗر شٲعر۔ تٔمۍ سٕنٛدۍ لولہٕ بٲتھ چھِ کٲشرٮ۪ن سٮ۪ٹھاہ ٹٲٹھۍ۔ حبہٕ خاتوٗنہِ ہُنٛد اصلی ناو اوس زوٗن۔ سۄ ٲس عبد رٲتھٕر سٕنٛز کوٗر، یُس ژٔنٛدرٕ گام اوس روزان۔ سۄ ٲس سٮ۪ٹھاہ خوٗبصوٗرت تہٕ پرنَس لیکھنَس منٛز تہِ ٲس سۄ واریاہ قٲبِل۔ مگر تَمہِ وقتہٕ اوس رِواج، تَمہِ وقتہٕ ٲسۍ لۄکچارسٕے منٛز خانٛدر کران تہٕ أمِس تہِ کوٚرُکھ لۄکچارسٕے منٛز خانٛدر۔ تہٕ أمِس کوٚرُکھ أکِس مۄنٛڈٕ لٔڑکَس سۭتۍ خانٛدر۔ تَس اوس ناو عزیٖز لون۔ زوٗنہِ ہُنٛد یُس وٲرِو اوس، تِم ٲسۍ نہٕ تٔمِس سۭتۍ اَصٕل سلوٗک کران کینٛہہ۔ تِم ٲسۍ ہمیشہِ تٔمِس پریشان کران تہٕ بیٚیہِ ٲسِس پامہٕ دِوان۔ یُس خانٛدار اوسُس، سُہ تہِ اوس نہٕ قدر کران کینٛہہ۔ دَپان، اَکہِ دۄہ ہسا ٲس سُہ پامپرٕچ کۄنٛگہٕ اوٚڈرِ پٮ۪ٹھ پَنُن کُس تام بٲتھ گٮ۪وان۔ اَپٲرۍ آو اَمہِ وقتُک بادشاہ، یَس ناو اوس یوسف شاہہِ ژَک۔ تٔمۍ ییٚلہِ زوٗنہِ ہُنٛد گٮ۪وُن بوٗز، سُہ آو تٔمِس نزدیٖک۔ تَسٕنٛز خوٗبصوٗرتی، تَسُنٛد حُسُن وٕچھِتھ گوٚو تہٕ گٮ۪وُن بوٗزِتھ گٔے سُہ تَس ٹٲٹھ، تَس آیہِ سُہ پَسنٛد۔ أسۍ پَرو آز اَمہِ برونٛٹھ۔ یوسف شاہ ژَکَن دیو تَس مۄنٛڈٕ خانٛدارَس نِش مۄکجار تہٕ کٔرٕن پانَس نیتھٕر تہٕ کوٚرنَس پانَس سۭتۍ خانٛدر۔ زوٗن بَنے یِتھ پٲٹھۍ کٔشیٖرِ ہٕنٛز مٔلکہٕ۔ یِتھ پٲٹھۍ بَنے زوٗن کٔشیٖرِ ہٕنٛز مٔلکہٕ۔ تَس پیوٚو ناو حبہٕ خاتوٗن تہٕ زوٗنہِ پیوٚو پَتہٕ ناو حبہٕ خاتوٗن۔ سۄ گٔے شہرٕ گام مشہوٗر۔ سۄ گٔے پرٛٮ۪تھ طرفہٕ شہرٕ گام گٔے سۄ مشہوٗر۔ تٔمۍ ؤنۍ واریاہ لولہٕ بٲتھ تہٕ تٔمۍ ؤنۍ واریاہ لولہٕ بٲتھ۔ تٔمۍ سٕنٛدٮ۪ن بٲتَن چھِ وَژَن وَنان تہٕ تٔمۍ سٕنٛدٮ۪ن بٲتَن ہسا چھِ وَژَن وَنان۔ یِم تٔمۍ بٲتھ ؤنۍ، تِمَن چھِ وَنان وَژَن۔ تٔمۍ سٕنٛدۍ لولہٕ بٲتھ تھٲوۍ لوٗکو یاد۔ 1586 عیٖسوی منٛز کوٚر مۄغل بادشاہ اکبرن کٔشیٖرِ پٮ۪ٹھ زبردست حملہٕ۔ دَپان، 1586 عیٖسوی منٛز ہسا کوٚر مۄغل بادشاہن، یُس ہندوستانُک بادشاہ اوس تَمہِ وقتہٕ، اکبر بادشاہ، کٔشیٖرِ پٮ۪ٹھ زبردست حملہٕ۔ تٔمۍ نیوٗ یوسف شاہ ژھَل کٔرِتھ دِلہِ تہٕ نیٛانووُن یہِ یوسف شاہ ژھَل کٔرِتھ دِلہِ۔ تَتہِ پٮ۪ٹھ کوٚرُن جلاے وطن سوزُن بسوک بہار۔ یَپٲرۍ روٗز حبہٕ خوتوٗن دۄکھ رٔٹِتھ۔ سُہ روٗز جُدٲیی ہٕنٛدۍ بٲتھ گٮ۪وان۔ ژٕ کٔمۍ سۄنہٕ میانہِ برٛم دِتھ نیوٗنکھو، ژٕ کیٛازِ گٔے میٲنۍ دٕے؟ دٕے ترٛاو ژکھمہٕ لالے، وَندٕ چھُے نہٕ یِوان، ژٕ کیٛازِ گٔے میٲنۍ دٕے؟ یوسف شاہ گُزریو تٔتی بِہارَس منٛز تہٕ تٔتی کوٚرُکھ دفن۔ حبہٕ خوتوٗن روٗز وِداکھ دِوان، دَپان، سُہ چھے پانٛژٕ چھۄکہٕ قومی شاہراہہِ اَکہِ اَندٕ دفن۔ مشق، پٔرِو تہٕ لیکھِو۔ پٔرِو تہٕ لیکھِو۔ شٲعر، ژھَل، مالیُن، میوٗٹھ، مۄکجار، وَژَن۔ لیکھِو۔ کٲشِر، دۄکھ، پامپر، لۄکچار، ملکٲنۍ۔ باقٕے کرو اَتھ اَمیُک سوال صُبحَس۔